حیات چھُنا، حیات النبی صلی اللہ علیہ۔ ہاے ہاے ہاے۔ اکہِ ساتہٕ اوس شیخ سعدی، یہِ بیوٗٹھ، دوٚپُن، آز وَنہٕ بہٕ نعتیہ کلام، نبی پاکس پٮ۪ٹھ وَنہٕ بہٕ نعتیہ کلام۔ لیکھ حض، یہِ بیوٗٹھ عشاء نمازِ پتہٕ۔ یہِ چھُ لیکھان، بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ۔ وۄنۍ چھُ ژوٗرِم مصرٕ، سُہ چھُنہٕ بنٲنی أمِس۔ یہِ چھُ لیکھان، مٹاوان، لیکھان۔ اتہِ گوٚژھ نا وزن گوٚژھ نا برابر آسُن۔ یہِ چھُ لیکھان ژوٗرِم مصرٕ، سُہ چھُ مٹاوان، لیکھان، مٹاوان۔ أتھۍ پریشٲنی ہٕنٛدِس عالمس منٛز یہِ شوٚنٛگ۔ ییٚمہِ ساتہٕ یہِ شوٚنٛگ نا، أمِس آو رسول اللہ صلی اللہ علیہ وسلم خوابس منٛز۔ دوٚپنس، شیخ سعدی، ژٕ پریشان کیٛازِ؟ ژٕ کیٛازِ اُداس؟ دوٚپنس، یا رسول اللہ، مےٚ حض کریو ارادٕ، بہٕ ونہٕ تُہنٛدِس حقس منٛز نعتیہ کلام، تتھ چھُنہٕ ژوٗرِم مصرَے بنان۔ دوٚپنس، شیخ سعدی، ژےٚ کیٛاہ ونیوتھ؟ مےٚ حض دپیو، بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ۔ دوٚپنس، ژٕ کیٛازِ پریشان؟ ونُ صلوا علیہ وآلہ۔ حیات النبی صلی اللہ علیہ۔ شیر یزدان، میرا مولا حیدر، حیدر، اخی نبی، نور نبی، میرا مولا حیدر، حیدر، حق بھی حیدر، سچ بھی حیدر، مرشد حیدر، سید حیدر، سرور حیدر۔